نمازن منٛز فرض نماز چھِ، وٲجِب نماز چھِ، سُنت نماز چھِ، نفل نماز چھِ۔ یِتھے کٔنۍ چھُ روزن منٛز تہِ فرض روزٕ، وٲجِب روزٕ، سُنت روزٕ، نفل روزٕ، مکروہ روزٕ تہٕ بیٚیہِ حرام روزٕ تہِ۔ کیٛاہ چھِ؟ حرام روزٕ تہِ چھِ۔ غور سان بوٗزِو۔ اکھ گٔے فرض۔ فرض روزٕ کتھ چھِ ونان؟ یِمن روزن ہُنٛد حُکم اللہ تعالیٰ ہن کوٚر اَسہِ۔ تِم گٔے رمضان چہِ روزٕ۔ اتھ فرضس چھِ زٕ قٕسم۔ اکھ گوٚو فرض معین، بیٛاکھ گوٚو فرض غیر معین۔ فرض روزٕ تُہنٛدِ خٲطرٕ، ورنہ چھِ ڈیفینیشن ڈِفرنٹ تھوڑا سا، مگر سمجھاونہٕ خٲطرٕ تاکہِ تۄہہِ گوٚژھ جلدی سمجھ یُن کم ٹایمس منٛز۔ فرض روزٕ کتھ ونان؟ یِم اللہ تعالیٰ ہن اسہِ پٮ۪ٹھ فرض کٔرۍ۔ مثال قرآن پاکس منٛز، ٹھیٖک چھا؟ دلیل قطعی سۭتۍ ثٲبت آسہِ۔ تِم چھِ رمضان چہِ روزٕ صرف۔